وعلیکُم ٹاٹھیو بَچو، سٔتۍ میٛٲنۍ بَچہِ کَڑان کٲشُر، تہٕ آز چھِ اَسہِ پَرُن پٲٹھۍ کیوٚم. بہٕ پَرٕ تہٕ تُہۍ تھٲیِو نظر. پٲٹھۍ کیوٚم چھُ اَکھ فٲیدٕ منٛد زُو زات. ریشم صنعت چھِ پٲٹھۍ کیوٚم سٕنٛدِ سۭتۍ بارسَس آمٕژ. پوٚٹ یا ریشم چھِ أمۍ سٕنٛز لال. یہِ لال چھِ نیٚبرٕ ہوا لٔگِتھ ہۄکھان، ہۄکھِتھ چھَس نرم تہٕ نوزُک پَن داو بَنان. أمۍ پَنہٕ سۭتۍ چھِ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژھِ ییران. أتھۍ گۄژھِ منٛز چھُ کینٛژَن دۄہَن ہِنٛدِ باپَتھ شۄنٛگان. ٹاٹھیو بَچو، تُلہٕ پَن چھِ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک. وٕچھنہٕ چھُ آمُت زِ 3,000 کیٚمۍ یِم اَکھ ٹَن تُلہٕ پَن کھٮ۪وان چھِ اَکھ پونٛڈ ریشم تیار کَران. ٹاٹھیو بَچو، گژھِ یاد تھاوُن ہِندُستانَس منٛز چھِ نۄم کینٛہہ پٲٹھۍ کیٚمۍ زُو زٲژ نٔوراونہٕ یِوان. ٹاٹھیو بَچو، یِم زٲژ تہِ گژھن یاد تھاونہِ، بیٚیہِ کَتھ جایہِ چھِ یِم زٲژ نٔوراونہٕ یِوان. تُلہٕ پٲٹھۍ کیٚمۍ، یِم پٲٹھۍ کیٚمۍ چھِ تُلہٕ پَن کھٮ۪وان، کٔشیٖرِ منٛز چھِ یِہوٚے قٕسٕم نٔوراونہٕ یِوان. گویا کٔشیٖرِ منٛز چھِ تُلہٕ پٲٹھۍ کیٚمۍ. دوٚیِم قٕسٕم چھِ ٹَسَر پٲٹھۍ کیٚمۍ. یِم چھِ اُتر پردیشَس منٛز آسان تہٕ أنٛدۍ کُلۍ کِس پَنَس پٮ۪ٹھ چھِ پَران. یعنی ٹَسَر پٲٹھۍ کیٚمۍ چھِ اُتر پردیشَس منٛز نٔوراونہٕ یِوان. ترٛیِم قٕسٕم چھِ موگا پٲٹھۍ کیٚمۍ. یِم چھِ آسامَس منٛز آسان تہٕ أرِ پٲٹھۍ کیٚمۍ یِم تہِ چھِ آسامَس منٛز آسان. گویا نَم زٕ قٕسٕم چھِ آسامَس منٛز نوراونہٕ یِوان. ٹاٹھیو بَچو، پٲٹھۍ کیٚمۍ چھِ پوپرَن تہٕ پَنہٕ پوپرَن ہِنٛدِس قٔبیٖلَس سۭتۍ تعلُق تھاوان. أمۍ سُنٛد بالغ روٗپ چھُ پوپُر تہٕ گۄڈٕ روٗپ. یعنی ییٚمہِ ساتہٕ بالغ گژھان، یہِ چھُ بَنان پوپُر. ییٚلہِ گۄڈٕ زٮ۪وان چھِ زایونٕے، یہِ چھِ آسان مۄہر ہیوٗ کیوٚم. بالغ تُلہٕ پٲٹھۍ کیوٚم چھُ سفید مٔلۍ رنٛگہٕ آسان، جِسم چھُس آسان پوٚتُر. یہِ چھُنہٕ کانٛہہ غذا کھٮ۪وان. گۄژھِ منٛز نیٖرِتھ چھُس یہِ صِرف دۄن یا ترٛٮ۪ن دۄہَن زِنٛدٕ روزان. یَتھ دوران نَرَس تہٕ مادِ میوٗل سَپدان چھِ تہٕ مادٕ ٹھوٗل ترٛاوان چھِ. أمۍ سٕنٛدۍ ٹھوٗل چھِ آسان سفید پویہِ ہِوۍ. یٲگۍ مادٕ چھِ ترٛاوان تُلہٕ کُلِس پٮ۪ٹھ ٹھوٗل تہٕ سیٚوِ مادٕ کیٚمۍ چھِ ترٛاوان ٹھوٗل بنٛد کَمرَس منٛز. چوٗنٛکہِ یِم یَلہٕ چھِ آسان یِم پٲٹھۍ کیٚمۍ، تہٕ تِم چھِ کُنہِ تہِ جایہِ یعنی کُنہِ تہِ کُلِس پٮ۪ٹھ ٹھوٗل ترٛاوان. یِم سیٚوِ آسان چھِ، یِمَن أسۍ پٮ۪ٹ وَنان چھِ، تِم چھِ بنٛد کَمرَس منٛز ترٛاوان. تہٕ اَتہِ چھُ کاغذ آسان وۄہرٲوِتھ، یعنی بنٛد کَمرَس منٛز چھِ آسان کاغذ وۄہرٲوِتھ ترٛاونہٕ آمُت، تہٕ مٲدۍ پٲٹھۍ کیٚمۍ چھِ اَتھ کاغذَس پٮ۪ٹھ ٹھوٗل ترٛاوان. ٹاٹھیو بَچو، آز گوٚو فِلحال یُتُے. دِیِو اِجازت. فی امان اللہ.